میانیو ٹاٹھیو بچو، آز چھِ أسۍ نٔیمہِ جمٲژ ہٕنٛز کٲشِر کِتاب پرٕنۍ۔ موضوع چھُ شور تہٕ کرٛیکہٕ نادٕ سۭتۍ پٲدٕ سپدن واجیٚنۍ آلوٗدگی۔ اَمیُک گۄڈٕنیُک حصہٕ چھُ اَسہِ پرُن۔ ماحول آلوٗدگی کرنس چھِ واریاہ عنصر ذِمہٕ دار، یِمن منٛز شور تہِ اکھ اہم عنصر چھُ۔ تِم وقتہٕ زوردار آواز، یِم کنن کھران چھِ تہٕ ناقٲبلِ برداشت چھِ ثٲبت سپدان، تِمن آوازن شور تہٕ کرٛیکہٕ ناد، ہیلی کاپٹرن ہٕنٛز گگرایہِ ہِش آواز، گاڑٮ۪ن ہٕنٛز ہارنہٕ، ٹیلی ویژن تہٕ لاؤڈ سپیکرن ہُنٛد کرٛیکہٕ ناد چھُ کنن تٔرِتھ گژھان تہٕ زر پاوان۔ أتھۍ وَنو شورٕ سۭتۍ سپدن واجیٚنۍ آلوٗدگی۔ شورٕ سۭتۍ چھُ عام صحتس پٮ۪ٹھ واریاہ بُرٕ اثرات پٮ۪وان۔ اَمہِ سۭتۍ چھِ دِلٕچ دۄبرایہِ پٮ۪ٹھ مُضِر اثر پٮ۪وان۔ خوٗنُک دباو چھُ ہُران، کنن چھُ زر پٮ۪تھ ہٮ۪کان، دٮ۪ماغس پٮ۪ٹھ چھُ بُرٕ اثر پٮ۪وان تہٕ اَمہِ علاوٕ چھُ ماجہِ ہٕنٛدِس شِکمس منٛز بڑوٕنِس شُرِس پٮ۪ٹھ اَمیُک ناکارٕ اثرات نۄقصان واتناوان۔ یُتُے یوت نہٕ، بلکہِ چھُ کرٛیکہٕ ناد تہٕ شورٕ سۭتۍ عام زِندگی تہِ فنا سپدان۔ مثلاً، کٲنٛسہِ لیکھن یا پرن وٲلِس اِنسانس چھُ کامہِ منٛز خلل سپدان، نیٚنٛدرِ منٛز چھُ خلل سپدان۔